ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مضموٗن کٲشُر، درجہ ٲٹھِم، سوال نمبر ٲٹھِم، مثال وٕچھِتھ بٔرِو خٲلی جایہِ۔ ٹاٹھیو جِگرو، پٔتمِس سبقس منٛز یُس اَسہِ اِشارٕ ناوتن مُتعلق پوٚر، یعنی اِشارٕ ناوتن ہٕنٛدۍ قٕسم، تَمی حوالہٕ چھُ آز اَسہِ یہِ سوال زِ مثال وٕچھِتھ بٔرِو خٲلی جایہِ۔ مثال چھُ اورَے دِتھ، یعنی اَسہِ کَتَتھ کُس ناوُت یی، یعنی کُس اِشارٕ ناوُت یی، شخص اِشارٕ ناوُت یی یا ہاوُن اِشارٕ ناوُت یی، یہِ چھِ مےٚ تۄہہِ سَمجھٲومٕتۍ۔ آز چھُ اَسہِ اَمی حوالہٕ سوال نمبر 8، یعنی مثال وٕچھِتھ بٔرِو خٲلی جایہِ۔ اَتھ کیٛاہ سا چھُ اَسہِ ٹاٹھیو جِگرو پارٹ الف، یعنی الف پارٹ، بے پارٹ تہٕ جیم پارٹ۔ اَکھ چھُ الف پارٹ، بے پارٹ تہٕ جیم پارٹ۔ الف پارٹس تہِ چھُ اورَے اَسہِ مثال دِتھ، بے پارٹس تہِ چھُ اورَے مثال دِتھ، جیم پارٹس تہِ چھُ اورَے مثال دِتھ، یِم زَن اَسہِ کِتابہِ پٮ۪ٹھ یعنی لیکھِتھ چھِ، کِتابہِ پٮ۪ٹھ چھُ اَسہِ دِتھ، یِمَے چھِ اَسہِ ٹاٹھیو جِگرو یَتَتھ تَمہِ طریٖقہٕ بَرٕنۍ زِ یِم گژھن اَسہِ صحیح گژھٕنۍ۔ گۄڈٕنیُک الف پارٹ چھُ اَسہِ ڈیش ڈیش کوٚر سرٛان۔ اَتھ چھُ یورٕ کَنۍ أتھۍ صفحس پٮ۪ٹھ، یعنی صفحہٕ نمبر 31، تہٕ أتھۍ پٮ۪ٹھ چھُ اَتی اَتھ جواب دِتھ، مےٚ کوٚر سرٛان۔ گوٚو ڈیش ڈیش کوٚر سرٛان، اَتھ ڈیش ڈیش منٛز کیٛاہ یی؟ مےٚ کوٚر سرٛان۔ گوٚو اورَے چھُ اَسہِ مثال دِتھ۔ اَمی انداز چھُ اَسہِ پَتہٕ بۄنِم سوال کَرٕنۍ۔ دوٚیِم چھُ اَتھ دِتھ، ڈیش ڈیش کَتھ چھُے دوٗد۔ مثال چھُ یورٕ کَنۍ دِتھ، ژےٚ کَتھ چھُے دوٗد، تَمیُک مطلب ڈیش ڈیش منٛز آو ژےٚ۔ سمجھ چھا یِوان تۄہہِ؟ یِتھَے پٲٹھۍ چھُ ترٛیٚیِم اَتھ اورَے دِتھ، ڈیش ڈیش پوٚر سبق۔ اَتھ چھُ یورٕ کَنۍ جواب اَتی دِتھ مثال، تٔمۍ پوٚر سبق۔ وۄنۍ چھِ اَسہِ 4، 5 تہٕ 6، یعنی اَسہِ چھِ کَرٕنۍ ژوٗرِم، پوٗنٛژِم تہٕ شیٚیِم۔ اَمہِ خٲطرٕ تہِ چھِ اَسہِ اورَے الفاظ دِتھ، یِمَے الفاظ چھِ اَسہِ ورتاوٕنۍ، یعنی مُنٲسِب طریٖقَس منٛز۔ یعنی یَتَتھ چھُ دِتھ مے، تٔمۍ، أسۍ۔ اَسہِ چھُ وٕچھُن مے کَتَتھ یی، تٔمۍ کَتَتھ یی، أسۍ کَتَتھ یی۔ یِم چھِ ترٛےٚ لفظ، یِم ترٛےٚ لفظ چھِ اَسہِ، یعنی مثال وٕچھِتھ، مثال سَمجھٲے مےٚ، مثال چھُ اورَے کِتابہِ پٮ۪ٹھ دِتھ، تَمی حِساب چھِ اَسہِ یِم لفظ یِم، یعنی یِمَن خٲلی جایَن منٛز بَرٕنۍ۔ گوٚو ژوٗرِم چھُ اَسہِ ڈیش ڈیش آیہِ اوترٕ یور۔ تیٚلہِ کیٛاہ یی اَسہِ؟ یعنی ڈیش ڈیش آیہِ اوترٕ یور۔ تیٚلہِ کیٛاہ یی اَتھ؟ أسۍ آیہِ اوترٕ یور۔ تیٚلہِ لیکھو أسۍ یَتھ أسۍ، أسۍ آیہِ اوترٕ یور۔ گوٚو اَتہِ اوس دِتھ مے، تٔمۍ تہٕ أسۍ۔ گوٚو تیٚلہِ کیٛاہ یی اَتھ منٛز؟ أسۍ آیہِ اوترٕ یور۔ یِتھَے پٲٹھۍ چھُ ڈیش ڈیش ووٚن پوٚز۔ تیٚلہِ کیٛاہ یی؟ تٔمۍ ووٚن پوٚز۔ تٔمۍ ووٚن پوٚز۔ گوٚو تٔمۍ ووٚن پوٚز، تیٚلہِ یی اَتھ منٛز تٔمۍ۔ پَتہٕ چھُ شیٚیِم اَتھ ڈیش ڈیش کھیوٚو بَتہٕ۔ تیٚلہِ مےٚ کھیوٚو بَتہٕ۔ گوٚو تیٚلہِ کیٛاہ آو گۄڈٕنِکِس ژوٗرِمِس منٛز؟ أسۍ آیہِ اوترٕ یور، تٔمۍ ووٚن پوٚز، مےٚ کھیوٚو بَتہٕ۔ گوٚو مثال ذٔریعہٕ، یعنی یِتھ پٲٹھۍ اَسہِ مثال گۄڈٕ دِتھ ٲس اَسہِ، تَمی طریٖقہٕ چھِ اَسہِ یِم، گوٚو یِم ترٛےٚ، یعنی الفاظ ٲسۍ، یِم چھِ بٔرۍ اَسہِ یِمَن خٲلی جایَن منٛز، گٔے یِم خٲلی جایہِ ترٛےٚ، ٹھیٖک۔ اَمہِ پَتہٕ چھُ اَمیُک بے پارٹ۔ بے پارٹ چھُ ٹاٹھیو جِگرو اورَے مثال اَکھ زٕ دِتھ، یِم چھِ اورَے کٔرِتھ۔ یہِ چھِ ڈیش ڈیش کُرسی۔ تیٚلہِ کیٛاہ چھُ اَتھ اورٕ اَتی جواب دِتھ، یعنی اَمی کھۄرِ سایڈِ، یہِ چھِ چٲنۍ کُرسی۔ گوٚو تیٚلہِ کیٛاہ یی اَتھ منٛز؟ یہِ چھِ چٲنۍ۔ اَتھ خٲلی جایہِ منٛز کیٛاہ آو؟ چٲنۍ۔ یِتھَے پٲٹھۍ چھُ دوٚیِم اَتھ، ڈیش ڈیش چھُ چون پھٮ۪رن۔ ہُہ چھُ چون پھٮ۪رن۔ گوٚو اَتھ منٛز کیٛاہ یی تیٚلہِ؟ ہُہ۔ یِتھَے پٲٹھۍ چھُ اَمہِ پَتہٕ صفہٕ نمبر 32، یعنی پیج نمبر 32۔ ترٛیٚیِم، ڈیش ڈیش چھِ چٲنۍ پَلو۔ یِم چھِ کَرٕنۍ اَسہِ پانَے۔ ہُمٮ۪ن دۄن ٲس اَسہِ مِثال دِتھ، أکمِس تہٕ دوٚیمِس، بے پارٹَس مِثال ٲس دِتھ، تِم ٲسۍ تَتی کٔرِتھ۔ وۄنۍ چھِ اَسہِ ٹاٹھیو جِگرو ترٛیٚیِم، ژوٗرِم، پوٗنٛژِم تہٕ شیٚیِم، یِم چھِ اَسہِ پانہٕ کَرٕنۍ۔ گوٚو اَتھ تہِ چھِ بۄنہٕ کَنہِ اَسہِ دِتھ۔ گوٚو اَتھ چھُ، یعنی یُس زَن بے پارٹ چھُ، اَتھ تہِ چھُ اورَے دِتھ میٛٲنۍ، ہۄ، یِم، ہُم۔ یِم چھِ ژور الفاظ، ژور لفظ چھِ یِم۔ یِمَے ژور لفظ چھِ اَسہِ یِمَن ژورَن خٲلی جایَن منٛز، یعنی تِتھ پٲٹھۍ ورتاوٕنۍ زِ یِم گژھن ٹھیٖک، یعنی سَپدٕنۍ۔ ترٛیٚیِم چھُ اَسہِ ڈیش ڈیش چھِ چٲنۍ پَلو۔ وۄنۍ چھُ اَسہِ وٕچھُن یِمو ژورو منٛز کُس یُس، میٛٲنۍ یی سا، ہُہ یی سا، یِم یی سا، ہُم یی سا۔ یِتھَے پٲٹھۍ چھُ ژوٗرِم، یہِ چھِ ڈیش ڈیش بیٚنہِ۔ وٕچھُن چھُ یِمو ژورو منٛز کُس ہیوٗ لَگٮ۪س۔ یِتھَے پٲٹھۍ چھُ پوٗنٛژِم، ڈیش ڈیش چھِ چانہِ کِتاب۔ یِموَیو ژورو منٛز چھُ وٕچھُن کیٛاہ چھُ، یعنی کُس ہیوٗ یی اَتھ۔ یِتھَے پٲٹھۍ چھُ شیٚیِم، ڈیش ڈیش چھِ میٛٲنۍ موج۔ یِموَیو منٛز چھُ وٕچھُن۔ گوٚو تیٚلہِ وٕچھو أسۍ یہِ، ڈیش ڈیش چھِ چٲنۍ پَلو۔ ڈیش ڈیش چھِ چٲنۍ پَلو۔ تیٚلہِ کیٛاہ لیکھو أسۍ؟ یِم چھِ چٲنۍ پَلو۔ یِم چھِ چٲنۍ پَلو۔ تِم وَنان اَتھ منٛز یہِ چھِ یہِ ہیوٗ، یِم چھِ چٲنۍ پَلو۔ یِتھَے پٲٹھۍ ژوٗرِم، یہِ چھِ ڈیش ڈیش بیٚنہِ۔ تیٚلہِ کیٛاہ چھِ؟ یہِ چھِ میٛٲنۍ بیٚنہِ، میٛٲنۍ۔ یہِ چھِ میٛٲنۍ بیٚنہِ۔ یِتھَے پٲٹھۍ چھُ پوٗنٛژِم، ڈیش ڈیش چھِ چانہِ کِتابہٕ۔ تیٚلہِ کیٛاہ چھِ؟ ہُم چھِ چانہِ کِتابہٕ۔ تیٚلہِ یَتھ ہُم۔ ہم نہٕ کینٛہہ، یہِ چھُ ہُم، ہے پیش میٖم ہُم۔ ہُم چھِ چانہِ کِتاب۔ یِتھَے پٲٹھۍ ڈیش ڈیش چھِ میٛٲنۍ مٲج۔ تیٚلہِ کیٛاہ یی؟ ہۄ چھِ میٛٲنۍ مٲج۔ ہۄ۔ ہۄ چھِ میٛٲنۍ مٲج۔ گوٚو بیٚیہِ پارٹ تہِ اوٚو تۄہہِ، تَتھ چھُ ضروٗر اَصٕل پٲٹھۍ سَمٕجھ کہِ میٛٲنۍ کَتَتھ یی، ہۄ کَتَتھ یی، یِم کَتَتھ یِن، ہُم کَتَتھ یِن۔ گوٚو اَسہِ ووٚن، یِم چھِ چٲنۍ پَلو، یِتھَے پٲٹھۍ، یہِ چھِ میٛٲنۍ بیٚنہِ، ہُم چھِ چانہِ کِتاب، ہۄ چھِ میٛٲنۍ موج۔ آوا سمجھ؟ اَمہِ پَتہٕ چھُ اَسہِ جیٖم پارٹ۔ جیٖم پارٹَس تہِ چھُ ٹاٹھیو جِگرو اَسہِ اَتی مِثال دِتھ گۄڈٕنِکٮ۪ن دۄن۔ ڈیش ڈیش چھِ سٲری حٲضِر۔ اَتھ یورٕ کَنۍ کھۄر ژَلہِ اَتی جواب دِتھ، تِم چھِ سٲری حٲضِر۔ گوٚو اَتھ ڈیش ڈیش منٛز کیٛاہ چھُ ترٛامُت؟ تِم۔ یِتھَے پٲٹھۍ چھُ دوٚیِم، ڈیش ڈیش چھُ وقتَس پٮ۪ٹھ یِوان۔ اَتھ کیٛاہ چھُ؟ پرٛٮ۪تھ کانٛہہ چھُ وقتَس پٮ۪ٹھ یِوان۔ تِمو اَتھ آو پرٛٮ۪تھ کانٛہہ۔ گوٚو مِثال چھُ اَتی کٔرِتھ اَسہِ۔ وۄنۍ چھُ اَسہِ اَتھ ترٛیٚیِم، ژوٗرِم، پوٗنٛژِم تہٕ شیٚیِم کَرُن۔ اَمہِ خٲطرٕ تہِ چھِ اَسہِ بۄنہٕ کَنہِ الفاظ دِتھ۔ کِتابہِ پٮ۪ٹھ ہیٚکِو تُہۍ وٕچھِتھ اَصٕل پٲٹھۍ۔ کۭتۍ، کانٛژھا، کٲنٛسہِ، یِتھَے پٲٹھۍ کیٛاہ سا چھُ کۭتیٛاہ۔ گوٚو یُس زَن یہِ یِم ژور الفاظ چھِ، یِم تہِ کیٛاہ سا چھِ ٹاٹھیو جِگرو اَسہِ یِتھ پٲٹھۍ اَسہِ پٮ۪ٹھ کَنۍ یعنی سَمجھِتھ سوٗنٛچِتھ کٔرۍ، یِتھَے پٲٹھۍ چھِ اَسہِ یَتَتھ تہِ کَرٕنۍ۔ گوٚو اَسہِ چھُ گۄڈٕنیتھ اَسہِ ڈیش ڈیش گژھِ نہٕ اِزا واتناوُن۔ تیٚلہِ کیٛاہ یِیَس اَتھ؟ تیٚلہِ گژھِ نہٕ کٲنٛسہِ، گژھِ نہٕ اِزا واتناوُن کٲنٛسہِ، کٲنٛسہِ، کٲنٛسہِ گژھِ نہٕ، گوٚو اَتھ یہِ کٲنٛسہِ گژھِ نہٕ اِزا واتناوُن۔ ڈیش ڈیش گوٚژھُم سۭتۍ آسُن۔ تیٚلہِ کیٛاہ یَتھ؟ کانٛژھا گوٚژھُم سۭتۍ آسُن۔ کانٛژھا، کانٛژھا گوٚژھُم سۭتۍ آسُن۔ یِتھَے پٲٹھۍ چھُ پوٗنٛژِم، تَتہِ ڈیش ڈیش جوان ٲسۍ پرٛاران۔ تیٚلہِ کیٛاہ یِیَس؟ تَتہِ کۭتیٛاہ جوان ٲسۍ پرٛاران؟ تَتہِ کۭتیٛاہ، کۭتیٛاہ جوان ٲسۍ پرٛاران؟ یِتھَے پٲٹھۍ کیٛاہ سا چھُ اَمیُک ٲخری، ڈیش ڈیش چوب رٔٹۍ بُچٲرۍ۔ کۭتۍ چوب رٔٹۍ بُچٲرۍ؟ سمجھ یِوان تۄہہِ؟ گوٚو جیٖم پارٹ چھُ تیٚلہِ، یعنی جیٖم پارٹ چھُ خٲلی جایہِ منٛز یی، کٲنٛسہِ گژھِ نہٕ اِزا واتناوُن، نِمو یِمن کانٛژھا گوٚژھُم سۭتۍ آسُن۔ یِتھَے پٲٹھۍ تَتہِ کۭتیٛاہ جوان ٲسۍ پرٛاران، یِتھَے پٲٹھۍ کۭتۍ چوب رٔٹِن بُچٲرۍ۔ ٹاٹھیو جِگرو، وُمید چھم تۄہہِ آسنو یِم خٲلی جایہِ اَصٕل پٲٹھۍ سمجھ آمٕتۍ، تہٕ اِنشاءاللہ باقٕے سبق پرنٕچ کرو کوٗشِش بیٚکِس سبقس منٛز۔